رحیمن ووٚن، دوٚپ رحیمن، ہاے حیات چھُ تۄہہِ، حیات النبی پانہٕ مۄختار۔ تتہِ رحیمس غم کیٛاہ چھُ تۄہہِ، ییٚمۍ نہ تھٲے مارس پرٛان۔ لہذا یہِ چھُ رحیم صٲبُن، أسۍ چھِ حیاتس کران پژھ، أسۍ چھِ حیات النبی مانان انشاءاللہ تعالیٰ صلی اللہ علیہ وسلم۔ تہٕ اَسہِ پکنایہِ خۄدا أتھۍ سۭتۍ۔ انشاءاللہ۔ سٲنۍ علم یۄس بسم الله الرحمن الرحيم۔ آسکھ ژٕے شاہ، تٔمِس وَنہِ کیٛاہ چھُ پرواے۔ اے نبیا، ییٚمِس آسکھ ژٕے شاہ، تٔمِس وَنہِ کیٛاہ چھُ پرواے۔ تھاو تم بدنیا، اَتھ دارنس کمیٖنہٕ۔ أسۍ چھِنہ عاشق، أسۍ چھِنہ أمۍ سۭتۍ تہِ عاشق۔ رحیم صٲب سوپور رحمتہ اللہ، أمِس لٔگِن زُو سون قربان۔ دَپان ییٚلہِ أمِس کانٛہہ اوس نہ اَنان کانٛہہ نعمت تیار کٔرِتھ، دَپان گاڈٕ اوس اَنان کانٛہہ، دَپان ییٚلہِ نظرِ رحمت ٲس نہ پٮ۪وان رحیم صٲب سوپور رحمتہ، أمِس ووٚنُم زُو، دَپان ییٚلہِ أمۍ سٕنٛز نظر ٲس نہ پٮ۪وان، تِم آسہٕ زِندٕ گژھان۔ کیٛاہ بھائی، ییٚلہِ أمۍ سُنٛد پیٖر صٲب اوس، سُہ اوس اَکھ موٗچ اَکھ، رحمتہ اللہ علیہ، تَس تہِ لٔگِن زُو سون قربان۔ کیٛازِ یہِ چھُ سُہ دربار، یہِ چھُ زِندٕ باخۄدا رحیم صٲب سوپور چھُ وٕنکیٚنَس وٕچھان، میون عاشق کیٛاہ چھُ ییٚتٮ۪تھ کران۔ اَمیُک تھاوو أسۍ خاص خیال، سٲری پَرو لولہٕ سان۔ رَٹُم دامان رسول نازنین، رَٹُم دامان رسول نازنین۔ مےٚ چھَم چٲنۍ تاجدٲری، شاہ بیوٗٹھُم مدیٖنہ۔ سٲری روٚٹُم دامان مکان رسول نازنین۔ مےٚ چھَم چٲنۍ تاجدٲری، شاہ بیوٗٹھُم مدیٖنہ۔ مےٚ چھَم چٲنۍ تاجدٲری، شاہ بیوٗٹھُم مدیٖنہ۔ رحیم صٲب، آز چھُنا عرسہِ پاک چلان، 80 وٕہٕرۍ آو آز یہِ مناونہٕ عرسہِ پاک۔ یہِ چھُ اَسہِ مُبارک آز۔ اَسہِ پَزِ سارنٕے تہِ مےٚ لولہٕ وَنُن أمِس رحیٖم صٲب صٲبَس، کیٛازِ یِتھ پٲٹھۍ اَسہِ کَرِ آز سٲنۍ سارنٕے دستگیٖری۔ آز یَتھ بستی کَرِ دستگیٖری، پوٗرٕ اُمتِ مُسلِمَس کَرِ آز دستگیٖری، سارنٕے کَرِ دستگیٖری۔ یِتھَے پٲٹھۍ ؤنِوس، یہِ رحیٖم صٲب، یہِ سانہِ تمام پریشٲنی دوٗر۔ پوٗنٛپُریو غم چھِ کیٛاہ سوپور رحیٖمَس، پوٗنٛپُریو غم چھِ کیٛاہ سوپور رحیٖمَس۔ رحیٖمنیو سوزن ییٖرلو تیلو۔ رحیٖمنیو سوزن ییٖرلو تیلو۔ جان وندٕ یو۔ ہاکھ پان وندٕ یو۔ سوٗت جان وندے میانہِ پیٖرو۔ تُہۍ چھِو زانان، مےٚ چھُ، کٔشیٖر چھِ زانان۔ بِلکُل حظ۔ دراصل چھُ، أسۍ چھِ کران ہر أکِس شٲعر، صوٗفی شٲعر، شعرا حضرات ییٖتیٛاہ تہِ چھِ ییٚمہِ سرزمیٖنہِ پٲدٕ کٔرمٕتۍ، چاہے شمس فقیٖر صٲب رحمتہ اللہ علیہ، نیام صٲب رحمتہ اللہ علیہ، سۄچھ کرٛال صٲب، احمد بٹوٲرۍ صٲب، احد زرگر صٲب، اِوٕن کہِ شیخ العالم رحمتہ اللہ علیہ یا للہٕ عارفہ پٮ۪ٹھ ییٖتیٛاہ تہِ آیہِ، للہٕ عارفہ تہٕ شیخ العالمس چھِ 850 ؤری دپان گٔمٕتۍ چھِ پتھ کُن تتہِ پٮ۪ٹھ۔ وۄنۍ تِہُنٛد چھُ اَسہِ واریاہ دیُت۔ اتھ منٛز آو اکھ فقیٖری خۄداے، سُہ گوٚو سوپورُک رحیٖم بب، یَس وَنان چھِ رحیٖم صٲب سوپور، ییٚمہِ سۭتۍ سوپور چھُ، پوٗرٕ سوپور کیٛاہ، پوٗرٕ پرگن چھُ مشہوٗر۔ لہذا أمۍ سُنٛد دۄہ اوس واریاہ کم گژھان۔ مےٚ بوٗزمُت چھُ یوٗتاہ کہِ مےٚ ییٚمہِ ساتہٕ حُکُم آو کرنہٕ کہِ ہے، اگر تُہۍ سٲری دۄہ چھِو کران، شمس فقیٖر، نیام صٲب، رحیٖم صٲب وغیرہ وغیرہ، رحیٖم ببُن دۄہ کیٛازِ چھِو نہٕ کران؟ مےٚ دوٚپ، أسۍ چھِ نوکر، أسۍ چھِ تابعدار رحیٖم صٲبٕنۍ۔ کیٛازِکہِ رحیٖم صٲبَن یۄس سلوٗکٕچ کَتھ کٔرمٕژ چھےٚ، ہُمنٕے شٲعرَن سۭتۍ چھُ تِہُنٛد شُمار تہِ سٮ۪ٹھاہ بَڑٮ۪ن اور بُلندی چھِ تِمَن اللہ تعالیٰ ہَن عطا کٔرمٕژ۔ أسۍ چھِ ویسے تہِ سوپورُک رحیٖم صٲبُن یُس کلام أسۍ پَران چھِ، ہر جایہِ پنٛنِس دِلَس منٛز تہِ لَلناوان، چشمَن منٛز تہِ لَلناوان، یۄس تِمو کَتھ کٔرمٕژ چھِ، ییٖتیٛاہ تہِ پَتہٕ صوٗفی بُزرگان بوزان چھِ، تَتھ منٛز چھُ سرفہرست۔ بہٕ وَنہٕ یِتھ پٲٹھۍ کَتھ کہِ یہِ دَپان، یَتھ جایہِ نہٕ رحیٖم صٲب سوپورُن کلام آسہِ، سۄ محفلٕے چھِ اِنکَمپٕلیٖٹ۔ مگر اَتھ سۭتۍ سۭتۍ اِنصاف کَرُن چھُ کہِ اَسہِ چھُ رۄبَن یہِ بار ترٛوومُت اَتھ منٛز کہِ یہِ پَکنٲیِو سا تُہۍ، پَکناوَن وول چھُ سُہ خۄدا تہٕ نبی۔ بیٚیہِ یِہُنٛد، أسۍ چھِ دَپان اَسہِ گژھِ یِہُنٛد روح روزُن رٲضۍ، أسۍ چھِ یِہُنٛد کلام آسان ہر جایہِ پَران۔ آز کوٚر یوٚتامَتھ مےٚ بوٗز، ییٚمہِ ساتہٕ مےٚ حُکُم سَپُد، رحیٖم صٲبُن کیٛازِ چھُو نہٕ تُہۍ کران؟ مےٚ دوٚپ، نہ حظ، أسۍ کرو اِنشاء اللہ تعالیٰ۔ اَتھ پٮ۪ٹھ تُل مےٚ قدم، اَتھ پٮ۪ٹھ آے مےٚ سۭتۍ کینٛہہ تنظیٖم، یِم چھِ اَسہِ کینٛہہ نظم، یِم صوٗفیہ، حیات النبی صوٗفیہ موٗمٮ۪نٛٹ چھُ یا باقٕے چھُ، سوپورُک انتظامیہ کمیٹی یۄس چھےٚ، تہٕ تِمو دیُت اَسہِ ساتھ، دوٚپُکھ، تُہۍ کٔرِو حظ یہِ۔ اَسہِ کوٚر یہِ، بسم اللہ کٔرِتھ کوٚر اَسہِ شُروعات یہِ۔ اچھا، اَسہِ اوس کَرُن، بذاتِ خود اوس یہِ کَرُن تٔتی، یَتھ جایہِ مدفن چھُ جناب حضرت رحیٖم صٲب رحمتہ اللہ علیہ۔ مگر بدقسمتی سان وَنہٕ بہٕ یہِ کَتھ کہِ تَتہِ چھَنہٕ جاے تیٖژ کینٛہہ، یَتھ منٛز ییٖژاہ یہِ لُکہٕ وحدت واتہِ ہے تَتٮ۪ن۔ تَتہِ چھِ کٲفی جایہِ سۄچھَر۔ آستانہِ عالیہ تہِ اگر تُہۍ وٕچھِو تہٕ سُہ تہِ کوٗتاہ چھُ واریاہ لۄکُٹ تِمو تھوٚومُت۔ خیر، یہِ چھُ تٔمۍ سٕنٛز مرضی، رۄب سٕنٛز مرضی۔ تہٕ أسۍ کۭتِس ہٮ۪کو واڑ دِتھ، سُہ زانہِ رۄبٕے۔ تہٕ سٲنۍ کوٗشِش چھِ یِہے کہِ ہر جایہِ، آز کوٚر رحیٖم صٲبُن اَسہِ 13 جُلاے اَمہِ غرضہٕ خٲطرٕ کہِ یہِ روٗد فار ایور۔ ہر ؤری کرو أسۍ اِنشاء اللہ تعالیٰ اَتھ پٮ۪ٹھ روزِ اَسہِ، أسۍ روزو ثٲبتِ قدم اَتھ پٮ۪ٹھ۔ اور یہ ہمیں بہت ضروری کرنا ہی کرنا ہے۔ ییٚمہِ ساتہٕ أسۍ کَتھ کران چھِ یِمن بُزرگانِ دیٖنن ہٕنٛز کہِ اَتہِ چھُ طبیعتٕے سون خۄش گژھان۔ بہٕ چھُس دَپان جوک در جوک، یِیِن اَتھ منٛز ییٖتیٛاہ تہِ اَسہِ بُزرگ یِم اِنسان، تِم چھِ یِتھی اَسہِ۔ مگر اگر نوٚو یوٗتھ یی، نٔیِس یوٗتھَس تَرِ کلام فِکرِ۔ نوٚو یوٗتھ گژھِ تیٚلی تہِ، ییٚمہِ ساتہٕ تِم مدغم اَتھ منٛز گژھن، ییٚلہِ تِم کٲنٛسہِ رہبرَس نِش گژھن، أتی تَرِ تِمَن کَتھ فِکرِ کہِ دٔلیٖل کیٛاہ چھےٚ۔ تہٕ أسۍ چھِ کران، تُہٕنٛدِ وساطت سۭتۍ چھِ أسۍ کران تمامَن گُزٲرِش کہِ پوٗرٕ، یہِ کہِ تُہۍ یِیِو، جوک در جوک یِیِو، پَتہٕ وٕچھِو یہِ محفلِ سماع یُس چھُ، یُس أسۍ یہِ محفلِ سماع کران چھِ ییٚتہِ، اِنشاء اللہ تعالیٰ یہِ روزِ کامیاب تہٕ کامران اَتھ دِیہِ اللہ تعالیٰ وُسعت تہٕ أسۍ چھِ پیش پیش اَتھ۔ خاص کر کلامہ اکھ ییٚتہِ اوس بہٕ اَتہِ رحیٖم صٲبُن، ییٚتہِ آیہِ خاص کر آز رحیٖم صٲبنہِ ییٚتہِ کلام گٮ۪ونہٕ۔ بِلکُل یہِ۔ تُہۍ تہِ بوزنٲیتو یہِ سٲنۍ بوزَن وٲلۍ۔ آلریڈی بہٕ چھُس، مٲنۍ تو تُہۍ، یِتھ پٲٹھۍ تُہۍ چھِو نا، بہٕ چھُس میزبان تہِ تہٕ مہمان تہِ۔ بہٕ چھُس دۄنوَے فرٲیض یِم انجام دِوان۔ بہٕ کَرٕ اِنشاء اللہ، مےٚ چھُ پننہِ فنٕچ یہِ ہسا یہِ، کیٛازِکہِ بہٕ کَرٕ مُبارک تہِ تِمن لُکن، یِم لُکھ یور آے، تِمن اِنسانن، سانہِ ماجہِ بیٚنہِ کورِ تہِ چھِ آمژٕ یور، طریٖقس منٛز بیٚہن، الگ تھلگ بیٚہن یِم کورِ سانہِ تہِ۔ میون مطلبٕے چھُ اِنشاء اللہ تعالیٰ أسۍ کَرو، بہٕ کَرٕ پروگرام۔ ییٚتہِ چھُ وٕنکیٚس چلان، اَسہِ چھِ آمٕتۍ ینگ سوسایٹی ہٕنٛدۍ چھِ اَسہِ کینٛہہ واریاہ فنکار آمٕتۍ۔ وٕنیُک تامَتھ آے، أتھۍ پٮ۪ٹھ ووت چلان ییٚتٮ۪ن لگ بگ آسہِ ہن پانٛژو ٲٹھو پارٹیو کوٚر ییٚتہِ پارٹِسِپیٹ۔ اور وٕنہِ تہِ چھُ الحمدللہ، وٕنہِ تہِ چھِ کینٛہہ پارٹی أنٛدرٕ، ایک ایک کر کے، ایک ایک کر کے۔ بہٕ چھُس دَپان سارنٕے ییٖتٮ۪ن تہِ ٹایم یِیہِ، ٲخری آسہِ پَتہٕ میون، اِنشاء اللہ تعالیٰ بہٕ کَرٕ کَتھ۔ شعر کیٛاہ وَنہٕ بہٕ؟ رحیٖم صٲبُن چھُ واریاہ کینٛہہ دیُت، بہٕ کیٛاہ وَنہٕ؟ رحیٖمَن ووٚن، دوٚپ رحیٖمَن، ہاے حیات چھُ تۄہے، حیات النبی پانہٕ مۄختار۔ تَتہِ رحیٖمَس غم کیٛاہ چھُ تۄہے، ییٚمۍ نہٕ تۄہہِ مٲرَس پیار۔ لہذا یہِ چھُ رحیٖم صٲبُن، أسۍ چھِ حیاتَس کران پَژھ، أسۍ چھِ حیات نبی مانان اِنشاء اللہ تعالیٰ صلی اللہ علیہ وسلم۔ تہٕ اَسہِ پَکنایہِ خۄدا أتھۍ سۭتۍ۔ سٲنۍ علم یۄس چھےٚ، سۄ آسہِ یِہے۔ اِخوت، بیٚیہِ اِکوَل، سٲری دٔگنیار ترٛاوُن، محبت کرُن اکھ أکِس سۭتۍ۔ کیٛازِ رسوٗلِ خۄدا صلی اللہ علیہ وسلم تِمو تہِ فرموو کہِ محبت کٔرِو، اگر کانٛہہ پتھر آسہِ پیوٚمُت، سُہ تُلِہُن تھوٚد۔ یِتھے پٲٹھۍ اَسہِ چھُ نبی سُنٛد یہِ دَپُن۔ تہٕ تِمو تہِ فرموومُت چھُ یِمنٕے، یِمو شٲعرو چھِ اَسہِ سۄے دٔلیٖل ؤنمٕژ، سۄے دٔلیٖل، یا محبت کٔرِو، یکسان کٔرِو۔ أسۍ چھِ یکسانس پٮ۪ٹھ کتھ کران، بس اَسہِ نِش چھُنہٕ دٔگنیار کینٛہہ۔ اور بیٚیہِ یتھ جایہِ امن آسہِ، تتھ چھِ ترقی۔ اللہ تعالیٰ بوٗزِن أزکہِ ییٚمہِ دۄہ کہِ پاسہٕ، یتھ کٔشیٖرِ کٔرِن خۄدا تہٕ نبی تِژھ یٲری، کیٛازِکہِ وۄنۍ پیوٗس ییٚمہِ کٔشیٖرِ ہٕنٛدیو جوانو پیوٗس، بُزرگو پیوٗس۔ أسۍ چھِ وَنان خۄدایَس وۄنۍ دِ معٲفی، اگر کُنہِ جایہِ کانٛہہ غلطی آسہِ گٔمٕژ تہِ، پروردگارا اَسہِ کر عفو وۄنۍ، اَسہِ دِ معٲفی تہٕ ییٚتہِ پٮ۪ٹھ گژھِ ترقی اِنشاء اللہ تعالیٰ۔ شُکریہ۔ السلام علیکم۔